کہِ ییٚمہِ ساتہٕ کانٛہہ لۄکُٹ بچہٕ چھُ آسان، بہٕ تارٕ یِتھ پٲٹھۍ فِکرِ، بلہٕ تارٕ کِتھ پٲٹھۍ وَنو یہِ؟ ییٚلہِ لۄکُٹ بچہٕ چھُ آسان، یہِ چھُ آسان تِفلگی منٛز، تُہۍ وٕچھِو، یہِ چھُ کینٛہہ تِفلانہٕ ایکشن کران، یہِ چھُ وَنان، یہِ چھُ شُر۔ اور اگرے کُنہِ ساتہٕ یہِ غلط ایکشن تہِ چھُ کران، سٲری چھِ وَنان، یہِ چھُ شُر، أمِس کیٛاہ چھُ یوٗت تہِ گِنٛدنہٕ، یہِ چھُ کران۔ مگر یوٗت یہِ بوٚڑ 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 چھُ گژھان، یِم تِفلانہٕ حرکت چھِ أمِس منٛز کم گژھان اور أمِس منٛز چھِ دانٲیی یا شعوٗر زیادٕ پہمتھ یِوان۔ گوٚو، اکھ چیٖز چھُ أمِس منٛز گٹان، بیٛاکھ چیٖز چھُ أمِس منٛز پٲدٕ گژھان۔ یا یہِ چھُ اللہ تعالیٰ چھُ وَنان، آخرت کِس علمس منٛز تہِ چھُ یِمو تی کوٚرمُت۔ یعنی یِمو چھُ پنٕنۍ کِنۍ ژھونٛڈمُت اور ژھانٛڈنہٕ پتہٕ ییٚلہِ یِمو وُچھ، مطلب، ییٚتٮ۪ن تہِ چھُنہٕ کِہیٖنۍ، گوٚو بیٚیہِ أمِس پتہ کہِ یہِ چھُیی نہٕ یہِ چیٖز ییٚتٮ۪ن۔ پتہٕ ژھانٛڈان ہۄتھ طاقچس پٮ۪ٹھ تہٕ اَتہِ تہِ چھُنہٕ کِہیٖنۍ، پتہٕ ژھانٛڈان یپٲرۍ تہِ، اَتہِ تہِ چھُنہٕ کِہیٖنۍ۔ گوٚو، یوٗت أمِس یہِ ژھانٛڈنہٕ منٛز یہِ باسہِ نا، یوٗت یہِ اکھ اکھ سٹیپ کرِ پاس، تیوٗت گژھِ ہۄتھ کتھِ پٮ۪ٹھ یقیٖن کہِ یہِ چھُیی نہٕ یہِ چیٖز موٗجوٗد۔ تَمی انداز چھُ کران اللہ تعالیٰ کتھ۔ تُہۍ وٕچھِو الفاظ کیٛاہ چھِ۔ گوٚو، تَمیُک مطلب گوٚو، یہِ اوس یہِ ژھانٛڈان یہِ چیٖز، مگر أمِس چھُنہٕ میلان یہِ کینٛہہ۔ پننہِ اَمہِ تگدوٕے ٲس کم پہمتھ یا کمزور، أمِس باسیو نہٕ میٛٲنۍ تگدو چھِ کمزور کینٛہہ، میون تحقیٖق چھُ کمزور کینٛہہ، یہِ چھُ أتھۍ دھوکَس منٛز یِوان۔ نتہٕ چھُ یہِ اَتھ منٛز شکس منٛز پتہٕ گژھان، ہے خبر آسہِ تہِ ما، وَلہٕ وۄنۍ وٕچھو تیٚلہِ۔ وۄنۍ کُس آو وٕچھِتھ، وۄنۍ بوزو، ہے بوٗزٮ۪س وۄنۍ، ییٚلہِ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ چھِ وَنان، ہے یَتھ ہسا گژھِ، بٕتھِ گژھِ یَتھ پرابلم، یا بٕتھِ گژھِ 10 ؤرۍ پرابلم، ہے بٕتھِ گژھِ، یہِ چھُ دَپان، ہے وَلہٕ بوزو توٚتامَتھ 10 ؤرِیَن۔ یِمے کُس چھُ یہِ کران؟ اور یہِ چھُ وَنان، بہٕ چھُس وَنان پیٚٹھۍ پیٚٹھی فی الحال۔ اور پَتہٕ چھُ ژھٔٹِس منٛز آخرت فراموشی منٛز أمِس ترٛےٚ چیٖز گژھان غٲلِب۔ یعنی ترٛےٚ وَتہٕ چھِ أمِس یِوان فاینٔلی، یِم زَن یِم سورُے کینٛہہ أمِس منٛز یہِ گژھان چھُ، ترٛیٚیو وَتو چھُ پَتہٕ یہِ دھوکہٕ کھٮ۪وان۔ اَکھ گوٚو کہِ یہِ چھُ بَنان عقل پرست۔ اور عقل چھِ أمِس وَنان، یا بیٛاکھ چھِ أمِس وَنان کہِ مطلب گۄڈٕ وَنہٕ بہٕ کُس کُس چھُ، بیٛاکھ چھِ أمِس منٛز کینٛہہ آرزو گژھان پٲدٕ، کینٛہہ زوٚن گژھان پٲدٕ۔ اور نَتہٕ چھُ یہِ کانٛہہ وَتھا مٔنٛزِم کران اختیار، کینٛہہ تِژھ وَتھا ژھانٛڈان، ییٚمہِ سۭتۍ اَس باسان چھُ، آخرت تہِ چھُ تہٕ مگر مےٚ بَنیو کینٛہہ سہارا تہِ۔ بہٕ ہٮ۪کہٕ، آخرت تہِ چھُ، مگر مےٚ کٔرۍ وۄنۍ کینٛہہ تِتھۍ حربہٕ تہِ تیار یا تِتھۍ چیٖز تہِ تیار، ییٚمہِ سۭتۍ بہٕ تَتیُک سُہ ہٮ۪کہٕ ژٲلِتھ یا تَتہِ ہٮ۪کہٕ بہٕ جواب دِتھ یا تَتہِ ہٮ۪کہٕ بہٕ مۄکلِتھ۔ یِم چھِ یِم ترٛےٚ پھیرے أمِس نٹ شَلَس منٛز یِوان۔ معزز سامعین و برادران اسلام، مےٚ کوٚر اکھ آیت مقدس تلاوت سورہ سبہُک، یُس زن 35 مِم آیت چھِ۔ تہٕ اَمیُک انتخاب کوٚر مےٚ اَمہِ موٗجوٗب کہِ بہٕ اوسُس پٔتمٮ۪ن دۄن جُمعن یُس اَسہِ آخرتس متعلق کینٛہہ وضاحت کرے، تہٕ تٔتھۍ منٛز کریو مےٚ عرض کہِ اَتھ منٛز چھِ واریاہ پہلو یِوان، اور تِمن واریاہو پہلوَن منٛز چھُ پتہٕ اکھ پہلو یہِ کہِ اِنسان کِتھ پٲٹھۍ چھُ دھوکہٕ کھٮ۪وان اَمہِ آخرت آسنہٕ نِش۔ تہٕ تَمچی وضاحت کَرٕ بہٕ کوٗشِش تۄہہِ برونٛٹھ کَنہِ تھاونٕچ، مگر یہِ وَنُن چھُ ضروٗری کہِ مےٚ چھُ باسان کہِ پنٛنِس پانَس منٛز یہِ علمی حساب تہِ کٔمی تہٕ صلٲحیت حساب تہِ کٔمی، لہذا تَتھ پس منظرَس منٛز چھُس بہٕ یہِ عرض کران اور شدت سان یہِ عرض کران کہِ تۄہہِ پَزِ پنٛنہِ مطالعہ سۭتۍ، پنٛنہِ غور و فکرِ سۭتۍ تہٕ پنٛنہِ توجہ سۭتۍ میٛانٮ۪ن کمزوٗرٮ۪ن ہُنٛد دوٗرٮ۪ر کرُن۔ تہٕ بیٚیہِ اللہ تعالیٰ تہِ دِیِن مےٚ توفیٖق کہِ بہٕ ہٮ۪کہٕ کینٛہہ وضاحت اَتھ آیتِ مُقدسَس تۄہہِ برونٛٹھ کَنہِ تھٲیِتھ۔ یعنی اگرچہِ یِم آیت واریاہ چھِ اَتھ آخرتَس مُتعلق اللہ تعالیٰ وَنان کہِ اِنسانَن کِتھ پٲٹھۍ کھیٚیہِ دھوکہٕ، تہٕ وۄنۍ کوٚر مےٚ تِموٕے منٛز اَکھ آیتہ، یہِ ہسا یہِ تِلاوت۔ تہٕ یہِ چھُ ہۄتھ آیتَس سۭتۍ واٹھ تھاوان یُس اَسہِ پٔتمہِ لَٹہِ وَنیٛاو کہِ وما هذه الحياة الدنيا إلا لعب ولهو وإن الدار الآخرة لهي الحيوان لو كانوا يعلمون۔ کہِ یَتھ منٛز اللہ تعالیٰ اَسہِ برونٛٹھ کَنہِ ییٚمہِ دُنیہٕچ حقیٖقت تہٕ آخرتٕچ حقیٖقت اوس تھاوان۔ تہٕ پَتہٕ وَنیٛاو مےٚ تَتھ منٛز تہِ واریاہ پہلو، تِمَن واریاہَن پہلوَن منٛز اوس پَتہٕ اَکھ پہلو، تِکیٛازِ بہٕ چھُس وۄنۍ کَران سُہ اختصار سانٕے، بہٕ کَرٕ نہٕ سُہ رِپیٖٹ کِہیٖنۍ، کہِ اِنسان کِتھ پٲٹھۍ چھُ مصالحتَس منٛز یا یہِ کِتھ پٲٹھۍ چھُ دھوکَس منٛز یِوان اَتھ آخرتَس مُتعلق۔ اور اگر اِنسان پنٛنِس پانَس پٮ۪ٹھ تہِ غور و فِکر کَرِ، مےٚ کَریو تۄہہِ، یہِ ہسا یہِ، گۄڈٕنیتھٕے کَریو مےٚ عرض کہِ ییٚلہِ زَن کیٛاہ آخرتٕکۍ چھا اِمکانات کینٛہہ؟ اگر سُہ پہلو أسۍ برونٛٹھ کَنہِ تھاوو، تَتہِ وَنیٛاو مےٚ گۄڈٕنیُکُے یُس أمِس گوٲہی چھِ پنٛنِس پانَس اَندَر، سۄ چھِ أمِس عقل تہٕ فطرت۔ یعنی أمۍ سٕنٛز عقل تہٕ فطرت چھِ گواہ اَتھ کَتھِ پٮ۪ٹھ کہِ آخرت گژھِ آسُن۔ کیٛازِ أمۍ چھُ دُنیا تہِ چلاونہٕ خٲطرٕ تہِ چھُ یہِ تِم اصوٗل اپناوان کہِ پرٛژھٕ گٲر گژھِ آسُن، پرژھان گژھِ آسُن، غلط تہٕ صحیح کرن وول گژھِ الگ پٲٹھۍ یُن چھانٹنہٕ۔ تہٕ مےٚ کریٛاو یہِ تَتٮ۪ن تہِ عرض، سُہ تہِ چھُ تھاوُن ذہنس منٛز اور باقٕے پہلو تہِ چھِ تھاوان ذہنس منٛز۔ تہٕ مگر وۄنۍ چھُ سوال یِوان اکھ، چوٗنٛکہِ بہٕ چھُس زیادٕ وۄنۍ کنسنٹریٹ ییٚتھۍ پٮ۪ٹھ کرُن کہِ دھوکہٕ کٕم چھِ یہِ کھٮ۪وان، تٔتی کرٕ بہٕ عرض کہِ یُس زَن أمِس یہِ عقلہِ ہُنٛد تہٕ فطرتُک تقاضہٕ چھُ آسان أنٛدرۍ کِنۍ موٗجوٗد، ییٚمِکۍ واریاہ ثبوٗت چھِ یَتھ دُنیاہَس منٛز تہِ فراہم کران۔ آ، یہِ گژھِ آسُن، یِتھ پٲٹھۍ گژھِ آسُن دُنہِکٮ۪ن اصوٗل چلاونَس منٛز یا دُنہِچ حکوٗمت چلاونَس منٛز، دُنیہُک منیجمنٹ کرنَس منٛز تہِ چھِ یِم اصوٗل اپناوان تٔتھۍ پیمانَس پٮ۪ٹھ، اگرچہِ تِم لۄکٹِس پیمانَس پٮ۪ٹھ چھِ تہٕ مگر پکناوان چھِ۔ اور بیٛاکھ چھُ أمِس اِنسانَس چھُ مگر یہِ تہِ پَتہ، أمِس چھِ دُنیہِچ اٹریکشن تہِ، یَتھ اللہ تعالیٰ چھُس وَنان، زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ وَالْبَنِينَ وَالْقَنَاطِيرِ الْمُقَنطَرَةِ مِنَ الذَّهَبِ وَالْفِضَّةِ وَالْخَيْلِ الْمُسَوَّمَةِ وَالْأَنْعَامِ وَالْحَرْثِ ذَلِكَ مَتَاعُ الْحَيَاةِ الدُّنْيَا۔ یہِ چھُ قرآن مقدس أمِس بار بار وَنان، أَفَمَنْ زُيِّنَ لَهُ فَرَآهُ حَسَنًا۔ تہٕ یِم چھِ واریاہَن جایَن وَنان اللہ تعالیٰ، اور یِمَن منٛز چھُ دراصل مےٚ چھُ غرض یہِ وَننَس کہِ اللہ تعالیٰ چھُ وَنان، ژےٚ ہسا چھے دُنیاہَس منٛز اٹریکشنز تہِ۔ اور چوٗنٛکہِ اِنسانَس چھُ یہِ تہِ فطرتی اَکھ تقاضہٕ اَکھ، ییٚلہِ أمِس کانٛہہ خوٗبصوٗرت چیٖزا چھُ برونٛٹھ کَنہِ نظرِ گژھان، أمِس چھُ گژھان، أمِس چھُ یہِ فطرتی تقاضہٕ تہِ چھُ أمِس، یہِ چھُ اَتھ کُن اٹریکٹ گژھان، یہِ چھُ دَپان، یہِ چیٖز گوٚژھ مےٚ آسُن۔ اور تَتھ اگرے وٕچھو أسۍ، اگرے حدوٗدَن منٛز سُہ چیٖز حٲصِل یی کرنہٕ، اصوٗلَن تحت یی حٲصِل کرنہٕ، تَتھ منٛز چھُنہٕ اللہ تعالیٰ تہِ منع کران کینٛہہ، قرآنِ مُقدس تہِ چھُنہٕ منع کران کینٛہہ، پیغمبرو تہِ کوٚر نہٕ تہِ منع کینٛہہ۔ اور مگر، اور اَتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ تہِ کہِ یِہُنٛد رسوٗلِ رحمت صلی اللہ علیہ وسلم چھُ بذاتِ خۄد اَکھ قۭمتی لباس تہِ اَکہِ وقتہٕ لوگمُت، یُس کینٛژَن اوٗنٹَن کٕننہٕ پَتہٕ آو مٔلۍ ہٮ۪نہٕ۔ یہِ تہِ چھُ سیٖرت وَنان۔ مگر تَتیُک یُس انداز اوس، سُہ اوس مُختٔلِف۔ مگر یُس وۄنۍ یُس یہِ دُنیاہَس منٛز کانٛہہ غٲلِب چھُ، یہِ گژھان چھُ أتھۍ منٛز مُبتلا، تٔمۍ سُنٛد انداز چھُ آسان مُختٔلِف۔ تہٕ مےٚ چھُ غرض یہِ وَننَس کہِ مگر یُس یہِ وۄنۍ عقلہِ ہُنٛد تہٕ فطرتُک تقاضہٕ چھُ، یہِ چھُ أمِس وَنان کہِ بار بار دِوان أمِس یہِ ژینہٕ وۄنۍ، یاد دہٲنی تہِ أمِس دِوان بار بار، صحیح تہٕ غلط چھُ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، ژےٚ چھُے نا أنٛدرٕ ضمیٖر وَنان، ژٕ چھُکھ غلط کران۔ کُنہِ ساتہٕ چھِ أسۍ یہِ تہِ وَنان۔ اور کیٛاہ چٲنۍ عقل چھَنا وَنان کہِ نہ سا، مطلب، دٔسِلَس تہٕ موٚزوٗرَس شوٗبہِ نہٕ یِژھٕے موٚزوٗریا کینٛہہ۔ مگر بیٚیہِ طرفہٕ چھِ أمِس اٹریکشن دُنہِچ آسان۔ مگر اَتہِ چھُ وۄنۍ سونٛچُن، تیٚلہِ کیٛاہ چھُ گژھان پَتہٕ أمِس؟ یہِ کِتھ پٲٹھۍ چھُ دھوکہٕ کھٮ۪وان؟ اَتہِ چھُ دراصل یہِ گژھان، کیٛاہ یہِ چھا یہِ کہِ علم تہٕ فطرتٕکۍ یِم تقاضہٕ چھِ، تِم چھا تیوٗت کمزور، یا تِم چھا تیوٗت أمِس نِش، یعنی تِم دُنٛدلہٕ ہِش، یَتھ وَنان چھِ أسۍ کہِ یہِ چھُ یِوان بَڑٕ فینٹ، یَتھ أسۍ وَنان چھِ انگریزی پٲٹھۍ، یِم چھا تیٖتۍ فینٹ یا یِم چھا تیٖتۍ کمزور کہِ یِمن پٮ۪ٹھ چھُ حُبہِ دُنیا گژھان غٲلِب؟ یعنی یِم چھا بذاتِ خۄد یہِ عقلہِ ہُنٛد تقاضہٕ تہٕ فطرتُک تقاضہٕ چھا یوٗت کمزور کہِ حُبہِ دُنیا چھُ أمِس گژھان اَتھ پٮ۪ٹھ غٲلِب؟ یا اگرے تہِ چھُنہٕ کینٛہہ، تیٚلہِ چھا حُبہِ دُنیا یوٗت زبردست، یوٗت طاقتور کہِ یہِ چھُ أمِس پننیو نمو سۭتۍ یہِ سورُے فطرتٕکۍ تہٕ عقلہِ ہٕنٛدۍ تقاضے زٕلِتھ نِوان؟ یِم چھِ اِنسانَس سونٛچُن۔ نہ، یہِ کشمکش چھِ أمِس أنٛدٕرۍ کِنۍ یَتھ۔ کوتاہ تہِ اِنسان کٔرۍتَن غلط، مگر فطرت چھِ أمِس، پَنُن ضمیٖر چھُ أمِس وَنان، فطرت چھِ أمِس وَنان، ژٕ چھُکھ یہِ غلط کران۔ اَکھ لۄکٕٹ مِثال دِمو، تُہۍ وٕچھِو، دُنیاہَس منٛز ییٚلہِ کانٛہہ رُشوت تہِ چھُ رَٹان، أمِس چھُ پَتہٕے، تُہۍ تھٲیِو وۄنۍ فی الحال آخرت أتی، أمِس چھُ پَتہٕے کہِ دُنیہِکِس قانوٗنَس کِس گِرفتَس منٛز تہِ ہٮ۪کہٕ بہٕ یِتھ، بہٕ ہٮ۪کہٕ کُنہِ پریشٲنی منٛز مُبتلا گٔژھِتھ۔ مگر یہِ چھُ اَمہِ وقتہٕ چھُ أمِس پَنُن ضمیٖر تہِ وَنان، یہِ چھُ غلط ژٕ کران، او ژےٚ رَٹی قانوٗن، یہِ تہِ چھُ آسان أمِس پَتہ۔ مگر یہِ چھُ اَتھ وَتہٕ کَڑان پَتہٕ، یہِ چھُ أمِس دَپان، ژٕ دِ مےٚ ژوٗرِ ژوٗرِ۔ یُتھ نہٕ ہُہ تہِ وٕچھِ کہِ قانوٗن تہِ ہیٚکہِ نہٕ مےٚ وٕچھِتھ کِہیٖنۍ، تہٕ ضمیٖرَس تہِ چھُ دَپان، ہے، ژٕ چھُکھ وَنان پوٚزُے۔ اَمہِ ساتہٕ چھُ یہِ ضمیٖرَس تہِ کَران تھوڑا لَتہٕ مُنٛڈ یورٕ پانَے، دَپان چھُس، تامَتھ بیٚہہ ژٕ وۄنۍ ژھۄپہٕ کٔرِتھ، رَٹہٕ بہٕ پَتہٕ چھُکھ ژٕ وَنان صحیح، ژٕ چھُکھ صحیح وَنان، ژٕ چھُنہٕ غلط کینٛہہ، تہٕ مگر وۄنۍ فی الحال دِ ژٕ مےٚ یہِ قۭمَتھ تہِ کرنہٕ۔ یہِ چھُ أمِس ضمیٖر أنٛدرٕے دِوان أمِس ژُمچہِ۔ تُہۍ وٕچھِو، یِم چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس منٛز گژھان۔ یوٗت چھُنہٕ کانٛہہ، سُہ گوٚو بالکلٕے ییٚمِس پَتہٕ ضمیٖر آسہِ مۄردٕ گوٚمُت، تَتہِ چھُنہٕ پَتہٕ کانٛہہ حِسابٕے روزان۔ مگر یہِ تھٲیزیو تُہۍ یاد، یِم دۄنوَے چھِ أکِس اَکھ سٕنٛدِ خٲطرٕ کیٛاہ؟ اَپوزِٹ۔ یِم عقلہِ ہٕنٛدۍ تہٕ فطرِ ہٕنٛدۍ تقاضہٕ چھِ یا یِم حُبہِ دُنیہٕکۍ تقاضہٕ چھِ، یِم چھِ ضروٗری أکِس اَکھ سٕنٛدِ خٲطرٕ کیٛاہ؟ کھٹکان۔ یعنی عقلہِ ہُنٛد تہٕ فطرتُک تقاضہٕ چھُ أمِس اَکھ آسان اور حُبہِ دُنیہُک تقاضہٕ چھُ آسان بیٛاکھ۔ یعنی ہُہ چھُ ہُمہِ خٲطرٕ کوٚنٛڈ بَنان، یہِ چھُ ییٚمہِ خٲطرٕ کوٚنٛڈ بَنان۔ تہٕ لہذا چھُ أمِس کینٛہہ نَتہٕ کینٛہہ أمِس کَنٛڈٮ۪ن ہٕنٛز صفٲیی پٮ۪وان کَرٕنۍ۔ یہِ کِتھ پٲٹھۍ، یِم دۄنوَے کِتھ پٲٹھۍ تھاوَکھ وۄنۍ بہٕ رٲضۍ؟ مےٚ گژھِ ہُہ تہِ پَکُن تہٕ یہِ تہِ پَکُن۔ نَتہٕ وٕچھِو تُہۍ، اور اَتھ پَس منظرَس منٛز نَتہٕ چھُنہٕ یہِ، یُس زَن آخرتُک تصوُر چھُ، یہِ مہٕ دٔپِو تُہۍ، یہِ چھُ سارنٕے آسان ٹوٹلی ختم گوٚمُت، یہِ چھُ قرآن تہِ وَنان۔ یہِ چھُنہٕ سارنٕے آسان گوٚمُت، اَمہِ باوجوٗد کہِ سُہ چھُ وَنان کہِ آخرت چھُ یی نہٕ، یہِ گژھِ نہٕ آسنُے، مگر ٹوٹلی چھُنہٕ آسان أمِس منٛز یہِ ختم گوٚمُت یہِ کینٛہہ آخرتُک تصوُر۔ تُہۍ وٕچھِو قرآنِ پاک سورہ نبأ کی ابتدٲیی آیات پٔرِو، عَمَّ يَتَسَاءَلُونَ عَنِ النَّبَإِ الْعَظِيمِ الَّذِي هُمْ فِيهِ مُخْتَلِفُونَ۔ کیٛاہ یِم چھا تَتھ بٔڑِس خبرِ مُتعلق، یعنی ڈِسکشن کران؟ گفتگو کران، أکِس اکھ سۭتۍ، مطلب، آرگیومنٹ دِوان۔ الذی ہم فیہ مختلفون، اور یِہٕنٛز راے چھِ مختلف۔ یعنی یِہُنٛد ڈسکشن کرنُے چھُ، یِمن چھُ باسان کہِ کینٛہہ نتہٕ کینٛہہ چھُ۔ یِم چھِنہٕ ٹوٹلی آسان آخرت کہِ تصور نِش خٲلی کینٛہہ۔ چاہے یہِ مٲنۍتو تُہۍ سُہ رۄپیہِ ہُنٛد اَکُے پونٛسہٕ چھُ آسان، اوٚڑُے پونٛسہٕ چھُ آسان، مگر کینٛہہ نتہٕ کینٛہہ چھُ آسان اَتہِ بقایات۔ یا اللہ تعالیٰ چھُ وَنان بیٚیہِ جایہِ، بل ادارک علمہم فی الآخرہ، بل ہم فی شک منہا، بل ہم منہا عمون۔ یہِ چھُ سورہ نملٕچ آیت 66ِم، اگر تُہۍ اَتہِ وٕچھِو، اللہ تعالیٰ چھُ وَنان، بلکہِ یِمن چھُ آخرت کِس علمس متعلق یعنی گوٚمُت کیٛاہ؟ فاینل۔ تہِ تہِ وَنہٕ بہٕ کہِ یہِ کِتھ پٲٹھۍ چھُ وَنان اللہ تعالیٰ اَتٮ۪ن فاینل۔ اور نَتہٕ چھُ وَنان یِم ہسا چھِ ترٛےٚ چیٖز، یا وَنو یِتھ پٲٹھۍ تہِ، اللہ تعالیٰ چھُ وَنان اَتٮ۪ن، تِم ہسا چھِ ترٛےٚ چیٖز چھِ یِمن گژھان اَمہِ ساتہٕ آخرت کِس تصورس منٛز۔ یا چھِ آسان یِم تَمہِ نِش بے خبر، یا چھِ آسان یِم تَمہِ نِش شکس منٛز، یا چھِ آسان تَمہِ نِش یِم انیرس منٛز۔ یِم چھِ ترٛےٚ چیٖز۔ اللہ تعالیٰ چھُ وَنان، یعنی کہیں نہ کہیں یہ تصور بیٹھا ہوا ہے ان کے شعور و تحت الشعور میں، مگر یہ اتنا دبا ہوا ہے ان چیزوں میں کہ یہِ مٲنۍتو أمۍ سُنٛد نہ آسُن چھُ باسان پتہٕ نہ آسنس برابر۔ تی چھُ وَنان اللہ تعالیٰ، بل ادارک علمہم فی الآخرہ، بل ہم فی شک منہا، بل ہم منہا عمون۔ اور یہِ کیٛاہ اوسُس بہٕ وَنان، یہِ بل ادارک علمہم فی الآخرہ کیٛاہ چھُ؟ یعنی یِم چھِ پننہِ عقلہِ ہُنٛد تحقیق کران، یا یِم چھِ پننہِ علمُک تحقیق منٛز چھِ وَنان، پننہِ علمہٕ سۭتۍ چھِ یِم ژھانٛڈان، یِم مطلب ساینس سۭتۍ ژھانٛڈان، بیٚیہِ کُنہِ سۭتۍ ژھانٛڈان وغیرہ، اور یِمن چھُ باسان کہِ یہِ ژھٲنٛڈِتھ اَسہِ لوٚب نہٕ یہِ آخرت کُنی۔ اللہ تعالیٰ چھُ وَنان، یہِ ژھانٛڈنہٕ پتہٕ میلیو نہٕ، اَتھ چھِ وَنان اَمی سۭتۍ۔ یِتھ پٲٹھۍ زَن أسۍ وَنان، یہِ چھُ اَتٮ۪ن یِم لفظ اَمہِ ساتہٕ کران یِتھ پٲٹھۍ استعمال کہِ ییٚمہِ ساتہٕ زَن کانٛہہ لۄکُٹ بَچہٕ چھُ آسان، بہٕ تارٕ یِتھ پٲٹھۍ فِکرِ، بل ادارک کِتھ پٲٹھۍ وَنو أسۍ؟ ییٚلہِ لۄکُٹ بَچہٕ چھُ آسان، یہِ چھُ آسان تِفلگی منٛز۔ تُہۍ وٕچھِو، یہِ چھُ کینٛہہ تِفلانہٕ ایکشن کران۔ یہِ چھُ وَنان، یہِ چھُ شُر۔ اور اگرے کُنہِ ساتہٕ یہِ غلط ایکشن تہِ چھُ کران، سٲری چھِ وَنان، یہِ چھُ شُر، أمِس کیٛاہ چھُ شُرِس سۭتۍ گِنٛدنہٕ، یہِ چھُ کران یہِ۔ مگر یوٗت یہِ بوٚڑ، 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 بوٚڑ چھُ گژھان، یہِ تِفلانہٕ حرکت چھِ أمِس منٛز کم گژھان اور أمِس منٛز چھِ دانٲیی یا شعوٗر زیادٕ پہمتھ یِوان۔ گوٚو، اکھ چیٖز چھُ أمِس منٛز گٹان، بیٛاکھ چیٖز چھُ أمِس منٛز پٲدٕ گژھان۔ یا یہِ چھُ، اللہ تعالیٰ چھُ وَنان، آخرت کِس علمس منٛز تہِ چھُ یِمو تی کوٚرمُت۔ یعنی یِمو چھُ پنٕنۍ کِنۍ ژھونٛڈمُت اور ژھانٛڈنہٕ پتہٕ ییٚلہِ یِمو وُچھ، مطلب، ییٚتٮ۪ن تہِ چھُنہٕ کِہیٖنۍ، گوٚو بیٚیہِ أمِس پتہ کہِ یہِ چھُیی نہٕ یہِ چیٖز ییٚتٮ۪ن۔ پتہٕ ژھانٛجان ہۄتھ طاقس پٮ۪ٹھ تہٕ اَتہِ تہِ چھُنہٕ کِہیٖنۍ، پتہٕ ژھانٛجان یپٲرۍ تہِ، اَتہِ تہِ چھُنہٕ کِہیٖنۍ۔ گوٚو، یوٗت أمِس یہِ ژھانٛڈنہٕ منٛز یہِ باسہِ نا، یوٗت یہِ اکھ اکھ سٹیپ کرِ پاس، تیوٗت گژھِ أمِس ہۄتھ کتھِ پٮ۪ٹھ یقیٖن کہِ یہِ چھُیی نہٕ یہِ چیٖز موٗجوٗد۔ تَمی انداز چھُ کران اللہ تعالیٰ کتھ اَتٮ۪ن۔ تُہۍ وٕچھِو الفاظ کیٛاہ چھِ۔ گوٚو، تَمیُک مطلب گوٚو، یہِ اوس یہِ ژھانٛڈان یہِ چیٖز، مگر أمِس چھُنہٕ میلان یہِ کینٛہہ۔ پننہِ اَمہِ سۄ تگدوٕے ٲس کم پہمتھ یا کمزور، أمِس باسیو نہٕ میٛٲنۍ تگدو چھِ کمزور کینٛہہ، میون تحقیق چھُ کمزور کینٛہہ، یہِ چھُ أتھۍ دھوکَس منٛز یِوان۔ نتہٕ چھُ یہِ اتھ منٛز شکس منٛز پتہٕ گژھان، ہے، خبر آسہِ تہِ ما، وَلہٕ وۄنۍ وٕچھو تیٚلہِ۔ وۄنۍ کُس آو وٕچھِتھ، وۄنۍ بوزو، ہے، بوٗزٮ۪س وۄنۍ، ییٚلہِ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ چھِ وَنان، ہے، یَتھ ہسا گژھِ، بٕتھِ گژھِ یَتھ پرابلم، یا بٕتھِ گژھِ 10 ؤرۍ پرابلم، ہے، بٕتھِ گژھِ، چھُ دَپان، ہے، وَلہٕ بوزو توٚتامَتھ 10 ؤرِیَن۔ یِمَے قٕصہٕ چھُ یہِ کران۔ اور یہِ چھُ وَنان، بہٕ چھُس وَنان پیٚٹھۍ پیٚٹھی فی الحال۔ اور پَتہٕ چھُ ژھٔٹِس منٛز آخرت فراموشی منٛز أمِس ترٛےٚ چیٖز گژھان غٲلِب۔ یعنی ترٛےٚ وَتہٕ چھِ أمِس یِوان فاینٔلی، یِم زَن یِم سورُے کینٛہہ أمِس منٛز یہِ گژھان چھُ، ترٛیٚیو وَتو چھُ پَتہٕ یہِ دھوکہٕ کھٮ۪وان۔ اَکھ گوٚو کہِ یہِ چھُ بَنان عقل پرست۔ اور عقل چھِ أمِس وَنان، یا بیٛاکھ چھِ أمِس وَنان کہِ، مطلب، گۄڈٕ وَنہٕ بہٕ کُس کُس چھُ، بیٛاکھ چھِ أمِس منٛز کینٛہہ آرزو گژھان پٲدٕ، کینٛہہ زوٚن گژھان پٲدٕ۔ اور نَتہٕ چھُ یہِ کانٛہہ وَتھا مٔنٛزِم کران اختیار، کینٛہہ تِژھ وَتھا ژھانٛڈان، ییٚمہِ سۭتۍ اَس باسان چھُ، آخرت تہِ چھُ تہٕ مگر مےٚ بَنیو کینٛہہ سہارا تہِ۔ بہٕ ہٮ۪کہٕ، آخرت تہِ چھُ، مگر مےٚ کٔرۍ وۄنۍ کینٛہہ تِتھۍ حربہٕ تہِ تیار یا تِتھۍ چیٖز تہِ تیار، ییٚمہِ سۭتۍ بہٕ تَتیُک سُہ ہٮ۪کہٕ ژٲلِتھ یا تَتہِ ہٮ۪کہٕ بہٕ جواب دِتھ یا تَتہِ ہٮ۪کہٕ بہٕ مۄکلِتھ۔ یِم چھِ یِم ترٛےٚ پھیرے أمِس نٹ شلس منٛز یِوان۔ اور عقل پرستی منٛز ووٚن مےٚ گۄڈٕنیتھٕے، اکھ گوٚو عقلہِ وٲلۍ، بیٛاکھ گوٚو عقل پرست۔ عقلہِ وٲلۍ تہٕ عقلہِ پرستس منٛز چھِ واریاہ فرق۔ اکھ گوٚو کہِ سُہ چھُ مانان، عقل پرست گوٚو، سُہ چھُ اَمچی پوٗجا کران، سُہ چھُ وَنان، یہِ کیٛاہ سا عقل چھِ وَنان، یُتُے چھُ دُنیا۔ مگر قرآن تہِ چھُ، تۄہہِ چھو پتہ کہِ قرآن تہِ چھُنہٕ مانان کینٛہہ۔ اور قرآن تہِ اگر أسۍ تھاوو 5 مِنٹَن، یہِ ہسا یہِ، یُکنَتھ، اور أسۍ وٕچھو کہِ اگر أسۍ ساینس کِس دُنیاہَس منٛز تہِ وٕچھو، تَتہِ چھِ واریاہ چیٖز یِم زَن عقلہِ چھِنہٕ مانٲنی۔ ساینس کی چیٖز، یِم زَن تۄہہِ پٔتمہِ لَٹہِ تہِ مےٚ وَنہِ کینٛہہ کَتھٕ کہِ ییٚتٮ۪ن تُہۍ وٕچھان چھِو نر تہٕ مادٕ، اور اَسہِ چھُ وٕچھمُت ہمیشہِ کہِ مادَے چھِ، یہِ ہسا یہِ، پریگننٹ روزان، مگر أکِس منٛز چھُ یہِ تہِ کہِ نر تہِ چھُ ہٮ۪کان اللہ تعالیٰ پریگننٹ کٔرِتھ۔ یا بیٚیہِ تہِ چھِ یِتھ پٲٹھۍ زَن علامہ اقبالن تہِ وَنیٛاو عقل پرستن، دوٚپُن، تُہۍ کَتھ چھِو وَنان یہِ عقلٕے یوت چھُ سورُے؟ عقلٕے یوت چھُنہٕ سورُے کینٛہہ۔ تُہۍ ؤنِو مےٚ، اکھ جانور اکھ چھُ، وُڑوُن جانور یُس زَن چھُ، یہِ چھُ یِوان سایبیریا پٮ۪ٹھ، مٲنۍ تو، ہۄکھر سر یا کٔشیٖرِ منٛز۔ أمِس کُس چھُ چیٖز یُس أمِس تَتہِ پٮ۪ٹھ چھُ یوٚت واتناوان تہٕ ییٚتہِ پٮ۪ٹھ چھُس توٚت واتناوان؟ کون اس کو منزل کا راستہ دکھاتا ہے اور کون اس کو منزل پر پہنچاتا ہے؟ یہِ کُس چیٖز چھُ أمِس؟ اس کے پاس تو عقل ہے ہی نہیں۔ اور اتھ چھُ ساینس ونان پانہٕ، أمِس منٛز ہسا چھِ فزیالجیکل چینجز یِوان اندرٕ۔ أمِس چھِ جسمٲنی طور کینٛہہ تبدیلی یِوان، تِم تبدیلی چھِ أمِس مجبوٗر کران اتہِ پٮ۪ٹھ نسنس، ہۄتہِ پٮ۪ٹھ یا یوٚت، ییٚتہِ پٮ۪ٹھ ہوٚت۔ گویا عقلٕے یوت چھُنہٕ سورُے کینٛہہ۔ یا لۄکُٹ بچہٕ اگرے أسۍ وٕچھو جانور سُنٛد یُس جنگلس منٛز چھُ پٲدٕ گژھان، تُہۍ وٕچھِو، تٔمِس چھَنہٕ عقلا پقلا کِہیٖنۍ آسان، تٔمِس کُس چھُ تَتھ تھنس تل نِوان؟ اور یِم چھِ تِم چیٖز یِم أمِس، مگر عقل چھِ أمِس وَنان کیٛاہ؟ تُہۍ وٕچھِو قرآن مُقدس کیٛاہ چھُ وَنان أمِس عقلہِ مُتعلق۔ دَپان چھُس، أَإِذَا مِتْنَا وَكُنَّا تُرَابًا، رَجْعٌ بَعِيدٌ۔ دَپان چھُ أکِس جایہِ، ہے، کیٛاہ ییٚلہِ بہٕ مَرٕ، پَتہٕ بَنہٕ میٚژ، پَتہٕ چھُوا دَپان تُہۍ بیٚیہِ گژھٕ بہٕ کھڑا ؤتھِتھ؟ یا اللہ تعالیٰ چھُ یہِ تہِ وَنان بیٚیہِ جایہِ، قَالُوا أَإِذَا مِتْنَا وَكُنَّا تُرَابًا وَعِظَامًا أَإِنَّا لَمَبْعُوثُونَ، سورہ مومنونَس منٛز۔ دَپان اللہ تعالیٰ، یِم چھِ الفاظ چھِ یِمے، بہٕ چھُس وَنان وۄنۍ تۄہہِ ژھوٚٹ، یِم زَن کٲشِر پٲٹھۍ آخرت، یُس زَن یہِ عقل پرست چھُ آسان، یہِ چھُ دَپان، عقل پرست چھُ دَپان کہِ مےٚ ہسا چھُ باسان، یُس یہِ وٕچھان چھِ، میٚژِ کُن چھُ وٕچھان، اَتہِ چھُ اِنسانَس پیٖس پیٖس گژھان، یہِ چھُ گژھان یا یہِ چھُ دَزان، یہِ چھُ دَپان، دٔزِتھ کَتہِ یِن تِم وۄنۍ، یہِ کَتہِ گژھِ وۄنۍ بیٚیہِ پٲدٕ؟ اور یہِ چھُ یہِ تہِ سونٛچان کہِ ییٚلہِ أمِس میٚژِ منٛز چھِ ترٛاوان، تَتہِ تہِ چھُ أمِس گژھان یِہوٚے حال فاینٔلی۔ تہٕ أمۍ سٕنٛز أڑجہِ چھَنہٕ کُنہِ روزان، أمۍ سٕنٛدۍ تِم چیٖز تہِ چھِنہٕ آسان تِم کُنہِ، تہٕ یہِ کِتھ پٲٹھۍ گژھِ یہِ پٲدٕ؟ یہِ کِتھ پٲٹھۍ؟ یہِ چھِ أمِس عقل وَنان، دَپان چھُ، مگر عقل یہِ چھُ بوٚڑ بار ڈِفیکٹ، یُس بہٕ بار بار چھُس وَنان، اور یہِ پَزِ اَسہِ سَمجھُن تہِ۔ عقل چھَنہٕ مُکمل کینٛہہ، ییٚتہِ زَن عقلہِ چھُ واریاہ پۄٹٮ۪نشَل تہِ۔ اِنسانَس تہٕ حیوانَس چھِ عقلہِ ہٕنٛزٕے فرق، مگر عقل چھَنہٕ سورُے کینٛہہ کینٛہہ۔ یہِ گژھو أسۍ زانُن، عقل چھُنہٕ سورُے کینٛہہ کینٛہہ۔ یِتھ پٲٹھۍ آفتاب چھُنہٕ سورُے کینٛہہ کینٛہہ، اگر آفتابٕکۍ تہِ انتہٲیی فٲیدٕ چھِ اَسہِ، مگر سورُے کینٛہہ تہِ چھُنہٕ آفتاب کینٛہہ۔ سورُے کینٛہہ تہِ چھُنہٕ غذہٕے یوت کینٛہہ۔ یِم چھِ أسۍ دُنیاہَس منٛز، اور عقلہِ ہُنٛد حِساب تہِ وَنہٕ بہٕ، اور یِم چھِ یِم، یہِ چھُنہٕ مگر اَمہِ ساتہٕ کَران عقلہِ ہٕنٛز کٔمی محسوٗس کِہیٖنۍ، اِنسان چھُ دھوکہٕ کھٮ۪وان۔ تہِ زَن گوٚو عقلہِ ہٕنٛز کٔمی کیٛاہ چھِ؟ تُہۍ وٕچھِو، تۄہہِ وَنو بہٕ ژھوٚٹ مِثال۔ أڑۍ چھِ أسۍ وَنان، ہے، ییٚلہِ اِسلام أسۍ مانو، ییٚلہِ أسۍ آخرت مانو، تیٚلہِ چھِ أسۍ عقلہِ کھَش کَرُن۔ مگر بہٕ چھُسو تۄہہِ یہِ کَتھ وَنان بَڑٕ وثوٗق سان، عقلہِ چھُنہٕ کھَش کَرُن کینٛہہ، قطعاً تہِ چھُنہٕ عقلہِ کھَش کَرُن کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ دوٗربیٖن چھِ لاگان پننٮ۪ن أچھن سۭتۍ یا کھۄرد بیٖن چھِ لاگان پننٮ۪ن أچھن سۭتۍ، مےٚ ؤنِو، أچھن ہُنٛد وٕچھُن چھُنہ برقرار روزان؟ مگر کھۄرد بیٖن کہِ دوٗربیٖن کیٛازِ چھِ أسۍ لاگان؟ اَتھ أچھن چھُنہٕ وٕچھنُک پۄٹٮ۪نشَل یُس اَمیُک چھُ، سُہ چھُ محدوٗد۔ تَتھ وُسعت بخشنہٕ خٲطرٕ، تَتھ مزیٖد اضافہٕ کرنہٕ خٲطرٕ چھُ اِنسان کران کھۄرد بیٖن استعمال، تَمہِ سۭتۍ چھُ ہٮ۪کان یِم جراثیم یہِ وٕچھِتھ، یا چھُ دوٗربیٖن استعمال کران، یہِ چھُ دوٗریُک چیٖز تہِ ہٮ۪کان وٕچھِتھ۔ کیٛازِ؟ أمِس چھُ پننہِ أچھن ہُنٛد کمزوری محسوٗس گژھان کہِ میٲنۍ أچھ ہیٚکہِ نہٕ یِم لۄکٕٹۍ لۄکٕٹۍ ذرٕ وٕچھِتھ کینٛہہ۔ یَتھ ہواہَس منٛز تہِ چھِ وٕنکیٚس خبر کۭتۍ ذرٕ ییٚتٮ۪ن أسۍ بِہِتھ چھِ، مگر اَسہِ چھِنہٕ یِوان یِم لَبنہٕ کینٛہہ۔ اَمہِ ساتہٕ چھُنہٕ أمِس روزان یہِ عقلہِ ہٕنٛز کمزوری یاد، یہِ چھُ اَتھ دھوکَس منٛز یِوان۔ اور عقلہِ فرمو رسوٗلِ رحمت، تٔمی فرمو عقلہِ رسوٗلِ رحمت صٲبن فرمو کہِ عقل چھُ اسلامُک جُز۔ یعنی عقلہِ چھُنہٕ اِنکار، یہِ چھُ اَمیُک جُز۔ یِتھ پٲٹھۍ تُہنٛدِ وٕچھنُک جُز چھُ أچھ۔ اور دوٗربیٖن تہٕ کھۄرد بیٖن لاگنہٕ سۭتۍ چھُنہٕ اَتھ اِنکار گژھان کینٛہہ، بلکہِ تُہنٛدٮ۪ن أچھن چھُ یِوان مزیٖد وُسعت عطا کرنہٕ۔ یِتھ پٲٹھۍ تۄہہِ پکُن چھُو کمزور اور پننِس پکنس منٛز چھُو تُہۍ گٲڑۍ کران استعمال، کیٛازِ تۄہہِ چھو پتہٕے کہِ میون پکُن چھُنہٕ کٲفی کینٛہہ، اَمہِ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ دُنیہُک حساب کِتاب پکنٲیِتھ کینٛہہ، لہذا چھُکھ ژٕ دُنیٲیی پتہٕ یِم ہتھیار استعمال کران، چاہے گٲڑۍ چھُکھ استعمال کران، ہوٲیی جہاز وغیرہ وغیرہ وغیرہ۔ گوٚو اَتٮ۪ن تہِ چھُکھ ژٕ پننِس پکنس مزیٖد وُسعت عطا کران۔ اور یِہوٚے حال چھُ یُس یہِ أسۍ تھاوان چھِ برونٛٹھ کَنہِ یہِ مایِک یا کانٛہہ چیٖز، گوٚو میٲنۍ آواز تہِ چھِ کمزور، تُہُنٛد بوزُن تہِ چھُ کمزور۔ یِم دۄنوَے چیٖز یِمن وُسعت بخشنہٕ خٲطرٕ چھِ أسۍ کران ییٚمیُک استعمال۔ یہِ چھُ اللہ تعالیٰ چھُ أمِس وَنان، تہِ پاوان چھُس یِہوٚے، یہِ چھُ چانہِ عقلہِ ہُنٛد حساب، مگر ژےٚ چھے نہٕ عقل روزان یاد کہِ اَتھ چھِ کمزوری، تِم کمزوری کَریا مےٚ اَتھ دوٗر۔ تَمے ہٮ۪کو أسۍ ؤنِتھ کہِ اِسلام یُس زَن چھُ، مٲنۍ تو تُہۍ، یہِ چھُ، یِتھ پٲٹھۍ أچھَن ہٕنٛدِ خٲطرٕ چھُ کھۄرد بیٖن تہٕ دوٗر بیٖن کٲم کران، اِسلام تہِ چھُ عقلہِ خٲطرٕ یِہوٚے، یہِ چھُ اَتھ وُسعت بخشان۔ یَتھ أسۍ یہِ تہِ ہٮ۪کو ؤنِتھ، ییٚتٮ۪ن عقلہِ ہٕنٛدۍ سرحد چھِ ختم گژھان، تَتٮ۪ن چھِ ایٖمانٕکۍ سرحد شروٗع گژھان۔ ییٚتٮ۪ن زَن سانہِ پَکنُک سرحد چھُ ختم گژھان، تَتٮ۪ن چھُ گاڑِ ہُنٛد پَکنُک شروٗع گژھان۔ ییٚتٮ۪ن زَن سانہِ وٕچھنُک طاقت چھُ ختم گژھان، تَتٮ۪ن چھُ کھۄرد بیٖنہِ ہُنٛد طاقت شروٗع گژھان۔ تَتٮ۪ن چھُ سُہ شروٗع گژھان، پَتہٕ چھُنہٕ تیُتُے یوت سُہ کینٛہہ۔ یِتھَے گوٚو، اَتٮ۪ن تہِ چھُ أمِس دِوان یہِ، مگر یہِ چھُ کَران کیٛاہ؟ أَإِذَا مِتْنَا وَكُنَّا تُرَابًا رَجْعٌ بَعِيدٌ۔ ہے، یہِ چھُ وَنان نٔوٕے کَتھا اَکھ کہِ أسۍ ییٚلہِ مَرو، پَتہٕ گژھو میٚژِ منٛز، پَتہٕ گژھو بیٚیہِ أسۍ پٲدٕ، یہِ چھُنہٕ سوالٕے۔ حالانکہِ اَتھ چھُ، بہٕ کَرٕ نہٕ تِم سُہ ٹچ وٕنکیٚس پہلو کہِ اللہ تعالیٰ ہَن کِتھ پٲٹھۍ چھِ یِم رد کٔرمٕتۍ، یِم سٲری تصورات تہٕ یِم خیالات۔ زبردست پٲٹھۍ تاران فِکرِ۔ تُہۍ کیٛاہ چھِو سَمجھان پنٛنِس پانَس؟ چھِو تُہۍ چھِوا مےٚ مُتعلق تھاوان تِمَے خیال یِم تۄہہِ پنٛنہِ کمزوٗری چھِو آسان؟ تُہۍ ہیٚکِو نہٕ تہِ سوٗنٛچتھٕے بہٕ کیٛاہ چھُس، تُہٕنٛز عقل ہیٚکہِ نہٕ میون احاطے کٔرِتھ۔ یَتھ شیخ نوٗر الدیٖن ولی رحمتہ اللہ وَنیٛاو تَمی پوٚز، کُنٮ۪رَے بوزٮ۪کھ، کُنہِ نا روزٮ۪کھ۔ أمۍ کُنٮ۪رَن کوتاہ ہیوٚت دیُت، أمۍ کُنٮ۪رَن کوتاہ دیُت جلاو۔ عقل تہٕ فِکر تور کوٚت سوزٮ۪کھ؟ کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو؟ چٲنۍ عقل ہیٚکہِ نہٕ تَمیُک احاطہٕ کٔرِتھ کینٛہہ۔ یہِ چھُ قرآن تہِ، یہِ چھُ حدیث تہِ، یہِ چھُ صحابہٕ صٲبَن ہُنٛد تہِ قول۔ مطلب، تِمو کٔرۍ الفاظ مُختٔلِف استعمال، مگر کَتھ چھِ اوٚتُے پٮ۪ٹھ واتان، یُس کٲشِر پٲٹھۍ أسۍ وَنیٛاو شیخ نوٗرن، عقل تہٕ فِکر تور کوٚت سوزٮ۪کھ؟ کٔمۍ ہیوٚت مالہِ سُہ چٮ۪تھ سُہ دٔریاو؟ سُہ چھُ تیوٗت وسیع، اللہ تعالیٰ سُنٛد عظمت چھِ تیٖژ وسیع، چٲنۍ عقل ہیٚکہِ نہٕ تَمیُک احاطے کٔرِتھ، یہِ گژھِ فیل، اَتھ گژھِ اوور فلو۔ مگر اِنسان چھُ یِمنٕے قٕصَن منٛز یِوان، یہِ چھُ تٔمِس دَپان، مےٚ چھِ عقل وَنان، لہذا بہٕ کَتہِ گژھٕ پٲدٕ؟ پَتہٕ ووٚنُن، "اِن ھذا الا اساطیر الاولین"، ہے، یِم گٔے پرٛانہِ کہانی، یِم چھِ اَسہِ بوزمٕژ۔ گوٚو، یہِ چھُ وَنان اَکہِ قٕسمُک گرُپ چھُ یہِ تہِ، مےٚ ووٚن تۄہہِ ترٛےٚ گرُپ چھِ یِم۔ اَکھ گوٚو عقل پرستٕے یوت، بیٚیِس چھُ آسان تھوڑا بہت، مگر سُہ چھُ دَپان، سُہ چھُ دَپان، اگرے آسہِ تہِ، تہِ تہِ وَنہٕ بہٕ تۄہہِ۔ وٕچھِو، بیٛاکھ کیٛاہ چھُ وَنان وۄنۍ، بیٛاکھ یُس زَن دوٚیِم کیٹَگری چھِ لُکَن ہٕنٛز، تِم چھِ وَنان، "نحن اکثر"، یُس مےٚ آیت ییٚتٮ۪ن کَرے، "نحن اکثر اموالا و اولادا وما نحن بمعذبین"۔ ہے، اَسے چھُ مال تہِ ییٚتہِ زیادَے، اولاد تہِ ییٚتہِ زیادَے۔ یعنی، we are technologically sound, we are by strength sound and we are by economy sound. یِتھ پٲٹھۍ وٕنکیٚس تہِ چھُ دُنیاہَس منٛز کینٛژَن لُکَن ہُنٛد گُمان، کینٛژَن سلطنتَن ہُنٛد گُمان۔ اور پَتہٕ کیٛاہ چھُ وَنان؟ ہُہ چھُ وَنان لۄکٹِس پیمانَس پٮ۪ٹھ اِنڈِوِجوَل، مگر ہُم چھِ وَنان، بادشاہ چھُ وَنان بٔڑِس پیمانَس پٮ۪ٹھ۔ کَتھ چھِ مگر یِہوٚے، بُنیٲدی کَتھ چھِ یِہوٚے، "نحن اکثر اموالا و اولادا وما نحن بمعذبین"۔ ہے، مےٚ نِش چھُ یوٗت مال تہٕ دولت، ییٚلہِ تٔمۍ خۄدایَن مےٚ ییٚتہِ یِژھ عٲش آرامہ دیُتُن، تہٕ بہٕ آسہٕ تَتہِ تہِ اَمی آیہِ، تَتہِ تہِ آسہٕ بہٕ اَمی آیہِ، کھیوٚو أمۍ بیٛاکھ دھوکہٕ۔ تَتہِ آسہٕ نہٕ بہٕ، ہُمِس، یہِ بیٚیِس چھُ وَنان یہِ شِکَس لد، دَپان چھُ، بہٕ آسہٕ نہٕ شِکَس لد سٕنٛدۍ پٲٹھۍ کینٛہہ، بہٕ آسہٕ تَتہِ تہِ آسَن وولُے، بہٕ آسہٕ تَتہِ تہِ بختَوارٕے۔ کھیوٚو أمۍ بیٛاکھ دھوکہٕ کہِ آز چھُ مےٚ ییٚتہِ میلان یہِ ٹرٛیٖٹمٮ۪نٛٹ، تَتہِ تہِ چھُ مےٚ یِہوٚے ٹرٛیٖٹمٮ۪نٛٹ، تَتہِ تہِ آسہٕ بہٕ یِہوٚے، تَتہِ تہِ آسہٕ بہٕ یِتھَے پٲٹھۍ عٲش عشرتَس منٛز۔ گوٚو، مونُن ہۄپٲرۍ آخرت تہٕ مگر یَپٲرۍ وٕچھِو تُہۍ، یُس یہِ عقلہِ ہُنٛد تہٕ فطرتُک تقاضہٕ اوس، تٔمِس چھُ وَنان وۄنۍ یہِ یورٕ یہِ سبق۔ یہِ حُبہِ دُنیا چھُ وَنناوان تٔمِس یہِ سبق، یِم سبق تۄہہِ مےٚ ؤنۍ اوترٕ پٮ۪ٹھ۔ کُنہِ جایہِ چھُس وَنان، "قالوا أإذا متنا وكنا ترابا وعظاما أإنا لمبعوثون"۔ کُنہِ جایہِ چھُس وَنان، "نحن أكثر أموالا وأولادا وما نحن بمعذبين"۔ کُنہِ چھُس وَنان بیٛاکھ سبق تہِ، "وما أظن الساعة"۔ ہے، مےٚ چھُنہٕ باسان سۄ قیامت کیٛاہ آسہِ۔ "وما أظن الساعة قائمة"، سورہ کہفس منٛز۔ "ولئن رددت إلى ربي لأجدن خيرا منها منقلبا"۔ ہاں، مگر أسۍ مانو تہِ، اگرے تتہِ آسہِ تہِ وۄنۍ ہُہ، آخرت اگرے آسہِ تہِ وۄنۍ، اگرے سۄ ساتھ مانو، گۄڈٕ چھُ مےٚ باسان سُہ آسہِ نہٕ کینٛہہ، میون یہِ باغ یُس تِمن دۄن باغن ہٕنٛز دٔلیٖل چھُ وَنان اللہ تعالیٰ قرآن پاکس منٛز، سورہ کہفس منٛز، تِم واقعہ زٕ تھاوان سانہِ سبقہٕ خٲطرٕ کہِ أکِس دِژام باغ، تٔمِس دِژام زبردست باغ زٕ اور کَریامَس بڑٕ زبردست دُنیٲیی، یعنی یہِ مروت۔ مگر تٔمۍ کھیوٚو تَمہِ سۭتۍ دھوکہٕ، تٔمۍ لوگ تَتھ یی وَنُن کہِ اَکھ گژھِ نہٕ یہِ باغ مےٚ زٕہٕے ختم، اگر بیٚیہِ نسا چھُ مےٚ باسان قیامت یی۔ وۄنۍ اگرے بوزو تہِ تُہٕنٛدِ کِنۍ، اگرے تیٚلہِ آسہِ مےٚ تَتہِ تہِ، تَتہِ تہِ چھُ وَنان یِہوٚے کَتھ یُس ہۄتٮ۪ن وَنیٛاے تٔمۍ کہِ "نحن أكثر أموالا وأولادا وما نحن بمعذبين"۔ ییٚمۍ ؤنۍ یِہوٚے کَتھ بیٚیہِ طریٖقہٕ، دوٚپُن، مےٚ ہسا چھُ باسان تَتہِ تہِ آسن مےٚ یِمَے عٲش، مےٚ آسہِ تَتہِ تہِ یِتھَے پٲٹھۍ باغا واغا۔ ییٚلہِ مےٚ ییٚتہِ چھُ باغ، تَتہِ تہِ آسہِ مےٚ باغ۔ کھیوٚو أمۍ، أمۍ تہِ کھیوٚو دھوکَے۔ گوٚو، یہِ چھُ أمِس یِم عقلہِ ہٕنٛدۍ تہٕ فطرِ ہٕنٛدۍ أمِس تقاضہٕ چھِ آسان، تِمن چھُ یِتھَے پٲٹھۍ یہِ مِٹاوان۔ یا تِمن چھُ دَپان، تُہۍ چھِو پوٚزُے وَنان، مگر مےٚ چھِنہ یہِ وَتھ اَمہِ نِش نیرنَس منٛز۔ کٔڑٕن یہِ وَتھ آخرت کِس تصوُرَس منٛز۔ عقل پرستو کوٚر اَکہِ حساب، بیٚیہِ یِم زَن اِنکارٕے کوٚر ٹوٹل اَکہِ حساب، تٔمۍ تہِ کٔر اَکھ وَتھا، ہُمۍ تہِ کوٚر، مگر ژَکہِ چھُنہٕ آسان یِمن یہِ ٹوٹلی گوٚمُت، تیٚلہِ وَنہِ ہے نہٕ یِم کَتھٕ یِم۔ تیٚلہِ وَنہِ ہے نہٕ یہِ، "وما نحن بمعذبين"، أسۍ آسو نہٕ یِمن عذاب یی کرنہٕ۔ گویا تَمیُک مطلب گوٚو عذاب چھُ تَتہِ، مگر اَسہِ گژھِ نہٕ کینٛہہ۔ کم سے کم مےٚ گژھِ نہٕ کینٛہہ۔ پَتہٕ کیٛاہ چھُ وَنان اللہ تعالیٰ بیٛاکھ؟ وۄنۍ ییٚلہِ یِم وَتہٕ تہِ، یِمن باسے تھوڑا بہت، خبر اَتہِ تہِ ما چھُ کُنہِ ساتہٕ گژھان کینٛہہ، عقل تہٕ فطرتٕکۍ تقاضہٕ، مطلب، بیٚیہِ تِم کشمکشس منٛز یِوان، مُمکِن چھُ ہیوٚر پہمتھ أمِس گژھان۔ پَتہٕ چھُس بیٛاکھ دھوکہٕ دِوان، ییٚلہِ نہٕ أمِس کِہیٖنۍ چھُ، ساروی کھۄتہٕ بوٚڑ دھوکہٕ چھُ یُس زَن أمِس لگان چھُ بیٛاکھ، "هؤلاء شفعاؤنا عند الله"۔ و یہِ اصلی چھُ وَنان سورہ یوٗنسَس منٛز یہِ اَتٮ۪ن اللہ تعالیٰ، یہِ چھُ 18ہِم آیت، "ويعبدون من دون الله ما لا ما لا يضرهم ولا ينفعهم ويقولون هؤلاء شفعاؤنا عند الله۔ ہے، أسۍ چھِنہٕ یِمن عبادت، یہِ حالانکہ أسۍ چھِ عبادت کران یِمن ہٕنٛز، یِم ہسا چھِ خۄدایَس بغٲر، اللہ تعالیٰ وَنان چھُ تِمن کران، یِم نہٕ یِمن کانٛہہ نفع تہٕ نۄقصان واتن کینٛہہ۔ مگر ییٚلہِ تُہۍ یِمن وَنان چھِو، یِمن کیٛازِ چھِو عبادت کران؟ تِم چھِ وَنان، هؤلاء شفعاؤنا عند الله۔ ہے، یِم کرن نا اَسہِ خۄدایَس نِش سُفٲرِش؟ یہِ چھُ ساروی کھۄتہٕ بوٚڑ دھوکہٕ یُس أمِس اِنسانَس چھُ لگان۔ یہِ چھُ آز تہِ مُسلمانَس۔ اور شفاعتُک تصور چھُ قرآنِ مُقدس بالکل ایکسپلین کران۔ شفاعتُک تصور چھُ، آز رووِ قرآن تہِ، آز رووِ حدیث تہِ، مگر یہِ گژھو زانُن، شفاعت چھُ یُس اوور آل قانوٗن چھُ آخرتُک، جزہُک تہٕ سزہُک، تَمیُک چھُ اکھ سب کلاز اکھ یہِ۔ سب کلاز، یہِ چھُنہٕ مین کینٛہہ۔ اَسہِ چھُ کوٚرمُت، ژونمُت مُسلمانو، مُسلمانو تہِ چھُ اکثر بیشتر ژونمُت سورُے أتھۍ منٛز دیٖن، أتھۍ شفاعت کِس کلازس منٛز، یُس زن ہُمہِ اصلی قانوٗنُک اکھ دفعہ اکھ اوس تتھ تلہٕ کنہِ لیٖکھِتھ کُنہِ جایہِ۔ أمۍ بنوو یِہوٚے سورُے۔ أمۍ ژھُن ہُہ قانوٗنٕے پٮ۪ٹھِم أتھۍ منٛز، یہِ ہسا یہِ، مدغم کٔرِتھ۔ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ چھِ وَنان، ییٚلہِ أکِس وَنہِ اکھ، یہِ ہسا یہِ، ییٚمِس نہ، بلکہِ چھُ مےٚ بوٗزمُت یہِ قائدِ اعظمس مُتعلق، کہِ محمد علی جناحس مُتعلق، کہِ تٔمِس ییٚلہِ پرٛژھاو أکۍ، "تۄہہِ چھُو نہٕ ریش کِہیٖنۍ؟" تہٕ دوٚپنَس، "اسلام میں داڑھی ہے، داڑھی میں اسلام نہیں ہے۔" یِتھ پٲٹھۍ اَسہِ تہِ چھُ وٕنکیٚس کینٛژن تصور کہِ ییٚمِس نہٕ ریش آسہِ، بس تِم چھِ سٲری فتوا تٔمِس پٮ۪ٹھ دِوان۔ سُہ ریش ایک سنت ہے، اس سے مجھے انکار نہیں۔ کُس کرِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس انکار؟ وہ کوئی بدبخت ہی ہوگا۔ مگر ریشی یوت تہِ چھُنہٕ سورُے یوت کینٛہہ۔ تٔمِس آسہِ نہٕ عقیٖدٕ تہِ صحیح کِہیٖنۍ، تہٕ پَتہٕ کیٛاہ کَرٮ۪س؟ ریش کیٛاہ کَرٮ۪س؟ سُہ آسہِ رُشوت تہِ کھٮ۪وان، یہِ أسۍ وٕچھان چھِ حال، تہٕ ریش کیٛاہ کَرٮ۪س؟ پَتہٕ سُہ گژھِ ریشَس تَلٕے غٲب سورُے۔ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ خۄدا صٲب چھا تیوٗت، یہِ ہسا یہِ، بہٕ کیٛاہ وَنہٕ، بہٕ ہٮ۪کہٕ نہٕ گۄڈٕ اللہ تعالیٰ ہَس مُتعلق تِم کَتھَے ؤنِتھ کہِ أمِس یی ریشی یوت أمۍ سُنٛد بوزنہٕ تہٕ باقٕے نہٕ کِہیٖنۍ۔ یہِ چھُ بہرحال، یہِ چھُ أمِس بوٚڑ دھوکہٕ لگان، هؤلاء شفعاؤنا عند الله۔ حالانکہ سورہ، یَتھ نہٕ زیادٕ مت گٔژھۍ تو کِہیٖنۍ، یُس أسۍ آیت الکرسی چھِ پَران، تَتھ منٛز تہِ چھِ أسۍ وَنان، من ذا الذي يشفع عنده إلا بإذنه۔ کُس ہیٚکہِ تٔمۍ سٕنٛدِس دربارَس منٛز شفاعت کٔرِتھ تٔمۍ سٕنٛدِ اِجازتہٕ بغٲر؟ یہِ وَنہٕ بہٕ ژھوٚٹ، نَتہٕ چھُ یہِ واریاہ بوٚڑ ٹاپِک، یہِ چھُ برایہِ خۄدا اَکھ ٹاپِک، بہٕ کَرٕ نہٕ اَتھ زیادٕ ٹچ کینٛہہ، مگر یہِ وَنہٕ کہِ یہِ چھُ ہُمہِ قانوٗنُک، یُس زَن آخرتُک جزہُک تہٕ سزہُک یُس زَن اَصلی قانوٗن چھُ، تَمیُک چھُ اَکھ یہِ دفعہ اَکھ۔ یِتھ پٲٹھۍ کُل چھُ آسان، کُلِس چھُ آسان گۄنٛڈ، گۄنٛڈِ چھِ آسان لٔنٛڈ، لنٛجہِ چھِ آسان پَتہٕ بیٛاکھ لٔنٛڈ، مگر سۄ لٔنٛڈ چھِ آسان فاینٔلی ڈِپٮ۪نٛڈنٹ ہۄتھ سٲرسٕے۔ مگر أسۍ چھِنہٕ بَناوان ییٚتہِ اُلٹَے، أسۍ چھِ دَپان سورُے کُل چھُ أتھۍ لنٛجہِ پٮ۪ٹھٕے ڈِپٮ۪نٛڈ۔ تَتھ لۄکچہِ لنٛجہِ پٮ۪ٹھٕے چھِ أسۍ دَپان سورُے گۄنٛڈ تہِ چھُ أتھۍ پٮ۪ٹھ ڈِپٮ۪نٛڈ، ہُہ مین لنٛگ تہِ چھُ أتھۍ پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ أسۍ چھِ پھِرِ تی کَران اَتھ شفاعت کِس تصورَس۔ ہے، بہٕ چھُسے یِہُنٛد کَران، مےٚ چھُ یِہُنٛد محبت۔ اور اللہ تعالیٰ ہَن ووٚن تٔمی، کیٛاہ ووٚنُن أکِس جایہِ؟ وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا يُحِبُّونَهُمْ كَحُبِّ اللَّهِ۔ اور یِم چھِ یِمن پتہٕ بناوان، یِمن چھُ تیوٗت یِہُنٛد محبت آسان، تیوٗت یِہُنٛد شدت آسان محبت، یِم چھِ تِتھ پٲٹھۍ یِمن محبت کران، یوٗت یِم خۄدایس چھِ کران۔ یعنی یِتھ پٲٹھۍ خۄدا صٲبس پزِ ہے محبت کرُن مومنن ہٕنٛدۍ پٲٹھۍ یا پیغمبرن ہٕنٛدۍ پٲٹھۍ، مگر یِم چھِ سُہ محبت کران یِمنٕے خٲطرٕ استعمال۔ یہِ چھُ أمِس ساروی کھۄتہٕ بوٚڑ دھوکہٕ، اور اتھ منٛز چھِ اکثر بیشتر آمٕتۍ ہٮ۪نہٕ لُکھ۔ تِم تہِ یِم نہٕ آخرتس چھِ مانٲنی، اور یِم آخرتُک تصور چھِ تھاوان، اتھ دھوکس منٛز چھِ تِم یِوان۔ پتہٕ ونہو وۄنۍ بہٕ تۄہہِ پٔتمٮ۪ن قومن ہُنٛد تہِ حال۔ یہِ ونہٕ بہٕ مۄختصرٕے، حالانکہ یہِ چھُ واریاہ زبردست ٹاپک تہِ۔ پتہٕ چھُ ونان اللہ تعالیٰ، تُہۍ وٕچھِو وۄنۍ پٔتمٮ۪ن قومن کیٛاہ گوٚو، یِمو زن آخرت مانیو۔ یعنی تتھ منٛز چھِ یِوان یہوٗدی تہٕ عیٖسٲے ونوکھ أسۍ سرِ فہرستس منٛز۔ دۄنوَے چھِ آخرتُک تصور تھاوان، دۄنوَے چھِ خۄداے سُنٛد تصور تھاوان۔ مگر ییٚتٮ۪ن وَنہٕ بہٕ خۄداے سٕنٛدِس تصورَس مُتعلِق، تِمو کیٛاہ ووٚن؟ نحن ابناء اللہ و احباؤہ۔ ہے، أسۍ چھِ خۄداے تعالیٰ سٕنٛدۍ ٹٲٹھۍ، أسۍ چھِ خانہٕ مٲلۍ، ہم حضرت ابراہیم کے جگر گوشے ہیں۔ تِمو ؤنۍ یِمے قٕصہٕ۔ أسۍ چھِنہ خۄداے سٕنٛدۍ ٹٲٹھۍ، أسۍ چھِنہ تٔمۍ سٕنٛدۍ نیٚچی، أسۍ چھِنہ خانہٕ مٲلۍ تٔمۍ سٕنٛدۍ، مگر بلکہِ کٲشُر لفظ وَنہٕ بہٕ خانہٕ مٲلۍ۔ ہے، خانہٕ مالٮ۪ن سۭتۍ گژھِ ہا یہِ، سُہ گوٚو تۄہہِ گژھِوٕ، تُہۍ چھِو نہٕ کُنی، تُہۍ کیٛاہ، تُہۍ کَتہِ چھِو؟ تُہۍ چھِو اُمی، تُہۍ چھِو سیکنڈ ہینڈ، یہِ ہسا یہِ مخلوٗق، یا یِم زَن کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ أسۍ سُہ تھٲڈ لیول سِٹیزنٕز۔ تۄہہِ تہِ آسہِ ہا کُنُے تَتہِ معاملہٕ، تُہۍ کیٛاہ چھِو وَنان؟ نحن ابناء اللہ و احباؤہ۔ یہِ چھُ اَسہِ تہِ یہِ دھوکہٕ۔ أسۍ چھِ بٔڑِس پیغمبر سٕنٛز اُمتی، اَسہِ چھُ قرآن، أسۍ چھِ مُسلمان، أسۍ چھِ کلمہٕ گو، یہ دھوکہ ہمارے پاس بھی ہے۔ حالانکہ بٔڑِس پیغمبر آسنَس چھُنہٕ اِنکار کینٛہہ، کتابِ مُقدس تہِ چھُ ساروی کھۄتہٕ قرآن مُقدس، مگر تَمیُک تقاضہٕ چھُ یہِ کہِ مےٚ گژھِ نہٕ آسُن اَمیُک کینٛہہ نیبہٕ نِشانٕے گژھِ نہٕ مےٚ اَمیُک آسُن۔ مےٚ گژھِ نہٕ، عام طور چھِ أسۍ کٲشرِس منٛز وَنان، بُدُر نَے، اگرے بُدُر سُنٛد اوس، بُدُر آسہِ نہٕ کینٛہہ، توتہِ آسٮ۪س ٹیوٚک۔ یعنی کینٛہہ نَتہٕ کینٛہہ نِشان آسٮ۪س أمِس مٲلۍ سُنٛد۔ یہِ چھِ أسۍ کٲشِر پٲٹھۍ وَنان۔ مگر ییٚلہِ اِسلامٕچ کَتھ چھِ یِوان، تیٚلہِ چھُے نہٕ ژےٚ یہِ ٹیوٚک تہِ ضوٚرَتھ کِہیٖنۍ۔ تیٚلہِ چھُکھ ژٕ اَمہِ بغٲر تہِ رہا گژھان۔ نحن ابناء اللہ و احباء، یہِ چھُ اَسہِ تہِ ژامُت۔ نَتہٕ کیٛاہ ووٚن تِمو؟ قالوا کونوا ہودا او نصاریٰ تہتدوا۔ اے، اگر تُہۍ یہوٗدۍ تہٕ عیٖسٲے بٔنِو، نجات چھُو، ہدایت لٔبِو۔ أسۍ تہِ چھِ تی وَنان۔ پَتہٕ کُس ووٚن تِمو؟ سُہ تہِ ووٚن اللہ تعالیٰ ہَن پَتہٕ، لن یدخل الجنۃ الا من کان ہودا او نصاریٰ۔ تَتہِ گژھِ نہٕ عیٖسٲے تہٕ یہوٗدی بننَس بغٲر بیٚیہِ کٕہٕنۍ جنتَس منٛز دٲخل۔ اور تِم ٲسۍ یہِ بناوان کَتھ بُنیادَس پٮ۪ٹھ؟ کہ جو عیسائی پیدا ہوا یا جو یہودی گھر میں پیدا ہوا، یہودا کے خاندان میں پیدا ہوا، اسی بنیاد ہے اور کوئی بنیاد آپ کی ہے ہی نہیں۔ ژٕ اگرے تَتھ خاندانَس منٛز چھُکھ زامُت، تَتہِ چھُکھ زامُت، موروثی طور چھُکھ ژٕ تِمَن سۭتۍ وابستہٕ، تو جنت تم کو مل ہی جائے گا۔ یِم چھِ واریاہ کَتھٕ۔ نَتہٕ ووٚنُکھ، لن تمسنا النار الا ایاما معدودات۔ ہے، اَسہِ سۭتۍ گژھِ ہا نارُک معاملہٕ، یہِ چھُنہٕ سوالٕے۔ وۄنۍ اگرے گژھِ تہِ لہوَن پھشا کَرن، مُسلمان تہِ چھُ آز تی وَنان، تیٚلہِ کَرن توتہِ أسۍ لہوَن پھشا، باقٕے چھِ أسۍ بٔچِتھ۔ مگر حضرت مسطح رضی اللہ تعالیٰ، حضرت حسان بن ثابت، اگر تِمن تَتھ تہمتس منٛز چھِ مُلوث گژھان، کِتھ پٲٹھۍ گٔے، کیٛاہ گٔے تَتھ فتنس منٛز مُلوث حضرت عائشہ صدیقہ رضی اللہ تعالیٰ، کورٕ رٹنہِ چھُ یورے گژھان۔ تٔمۍ ووٚن نہٕ، بہٕ چھُس کلمہٕ گو کہِ تہٕ بہٕ چھُس یَلہٕ گی تَتہِ۔ یا شبِ قدرِ، دوٚپیَس نہٕ، ژٕ پرۍ زِ شبِ قدرِ دۄہ، تَمہِ دۄہ گژھی ژےٚ سورُے معاف۔ سُہ اوس صحابہٕ صٲب، دۄنوَے ٲسۍ صحابہٕ صٲب۔ اور اگر مےٚ غلط آسہِ نہٕ کینٛہہ، حضرت مسطح رضی اللہ تعالیٰ چھُ جنگِ بدر تہِ لڑان۔ تَمہِ پتہٕ چھُ یورے گژھان کوٚت، کیٛازِ تٔمِس ٲس پتہٕ آخرتُک یُس قانوٗن چھُ، یہ کسی کے ساتھ بھی کچھ ہیرا پھیرا کرنے والا نہیں ہے۔ سُہ بوٚڑ چھُ یا لۄکُٹ چھُ۔ اِوٕن رسول رحمت صٲب پننہِ دۄخترِ مُبارک حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ ہس تہِ ووٚنُکھ، بہٕ تہِ ہٮ۪کے نہٕ تَتہِ کِہیٖنۍ کٔرِتھ۔ یِم چھِ قرآنٕکۍ گژھن وٕچھِنۍ، رسول رحمت صٲبو کیٛاہ فرموو یا قرآنِ مُقدس کیٛاہ چھُ وَنان، بہٕ تہِ وَنہٕ نہٕ کینٛہہ، میون تہِ چَلہِ نہٕ کِہیٖنۍ۔ تہٕ بہرحال یِم چھِ واریاہ کَتھٕ، تہٕ بہرحال یِمَن سارنٕے کَتھَن چھُ دِوان یِمَن اللہ تعالیٰ جواب تہِ، مگر ٲخرَس پٮ۪ٹھ وَنو وۄنۍ بیٚیہِ کٕم مُصیٖبت گٔے اَتھ کھڑا۔ بیٛاکھ وَنو یِم نہٕ قرآنِ مُقدس منٛز چھِ کینٛہہ، سُہ گوٚو اَکھ کہِ عیٖسایو ییٚمہِ ساتہٕ زَن ووٚن کہِ حضرت عیٖسیٰ ہَس وۄنۍ دِژٕکھ پھٲسۍ تِہِنٛدِ حِساب، اور تِم چھِ وَنان سانٮ۪ن گۄناہَن ہُنٛد کفارٕ کوٚر أمۍ ادا، لہذا چھِو تُہۍ وۄنۍ فری، یہِ خۄش گژھِوٕ تہِ کٔرِو۔ اَسہِ تہِ چھِ وَنان شبِ قدرِ دۄہ کٔرۍزِ توبہٕ تہٕ مۄکلیوکھ ژٕ تہِ۔ اَسہِ تہِ چھِ تِمَے تِمَے خیالات، وۄنۍ زَن چھِ الفاظ چھِ مُختٔلِف، مگر خیال چھُ تی۔ نَتہٕ چھُے ماہِ رمضانُک رٮ۪تھ تہٕ بَس ژےٚ گژھی اَنٛد ہٮ۪تھٕے مغفرت۔ یا کوٚرُتھ حج تہٕ سورُے گوٚو ویو آف۔ ہُمو ووٚن اَکہِ طریٖقہٕ، اَسہِ ووٚن بَیہِ طریٖقہٕ، مگر سوچ چھُ کُنُے۔ تِم گٔے کٲفِر، تِم گٔے مُشرِک، تِم گٔے کیٛاہ تام، أسۍ چھِ توتہِ مُسلمانٕے روزان۔ یہِ سوٗنٛچِو تُہۍ پانَے۔ اور بیٛاکھ چھُ یُس زَن ایولیوشنُک مسلہٕ چھُ۔ حالانکہ ایولیوشنَس مُتعلق چھِ أسۍ تہِ اکثر بیشتر بَڑٕ ہارش، بَڑٕ ظُلُم کران تَتھ سۭتۍ، یہِ تہِ وَنہو بہٕ۔ مگر تہِ چھُنہٕ کینٛہہ یہِ زَن تِم ایولیوشن وٲلۍ وَنان چھِ۔ تَتہِ تہِ چھِ کینٛہہ گیپٕس، یہِ تہِ چھِ ساینسٕے وَنان، یہِ تہِ چھِ کینٛہہ ساینس دان تَتھ اپوزِشن کران۔ کچھ گیپس ہیں جس کا جواب ایولیوشن والوں کے پاس نہیں ہے۔ مطلب، بہٕ اوسُس پَران أکِس ڈاکٹر سُنٛد اوترٕ، سُہ چھُ ایولیوشنَس مُتعلق وَنان۔ کیٛازِ ییٚلہِ تۄہہِ ووٚنوُ تٔمۍ، یہِ بَنیو واندرِس، او، یہِ تہِ چھُ اَکھ حیوانہ اَکھ، تہٕ أمِس کُس پرسانٕے چھُ پَتہٕ؟ ژٕ تہِ چھُکھ یِتھَے پٲٹھۍ آمُت وجوٗدَس منٛز، بغٲر خۄداے سُنٛد تصوُر، بغٲر ییٚلہِ أسۍ وۄنۍ کَتھ، تہٕ بہرحال تَتہِ آو نہٕ پَتہٕ، تَتہِ روٗد نہٕ کٕہٕنۍ چیٖز۔ دوٚپُس، یہِ چھُے واندرِس بَنیومُت، تہٕ ییٚلہِ نہٕ ہُمِس واندرِس پرٛژھن، تہٕ ژےٚ واندرِس کَتہِ پرٛژھنَے؟ یہِ تہِ آو بیٛاکھ اَتھ منٛز۔ یِم چھِنہٕ، مطلب، نٔے نٔے تہِ گژھن وٕچھِنۍ کٕم کٕم چھِ اَتھ منٛز۔ بہرحال، بہٕ اوسُس وَنان أکِس ڈاکٹر سُنٛد، سُہ چھُ وَنان، تُہۍ ہسا چھِو وَنان، یِمَن ایولیوشن والٮ۪ن چھُ وَنان سُہ اَکھ سوال، مےٚ ؤنۍ تو اَکھ چیٖز، یہِ ایولیوشن کیٛازِ گوٚو پازِٹِو سایڈٕے یوت؟ یہِ ہیٚکہِ نیگیٹِو سایڈٕ تہِ گٔژھِتھ؟ مےٚ دِتو اَتھ کیٛاہ جواب؟ اگر یہِ پازِٹِو سایڈ گوٚو، گوٚو کوئی دانائی ہے اس کے پیچھے، اور دانائی دانا کے بغیر ہو نہیں سکتی۔ کۭتیاہ کوسچن چھِ اَتھ ایولیوشنَس پٮ۪ٹھ تہِ وۄتھان۔ اِوٕن بلکہِ چھُ سُہ یہِ تہِ وَنان تَتھ پننہِ کِتابہِ منٛز، سُہ تہِ چھُ وَنان اورِجن آف مین، سُہ چھُ اَکھ زبردست ڈاکٹر اَکھ ییٚتہِ، فرانسُک، سُہ چھُ مُسلمان تہِ بَنیومُت أکِس سٹیجَس پٮ۪ٹھ۔ تہٕ بہرحال تَمہِ پَتہٕ تہِ کوٚر نہٕ تٔمۍ پوٗرٕ، مےٚ چھُ علم تٔمِس مُتعلق، یعنی سُہ اوس مُسلمان وَننَس منٛز تہِ اَمہِ حیثیت کھوژان کہِ مُسلمان ٲسِتھ گوٚژھ نہٕ بہٕ کانٛہہ تہِ، یعنی تِژھ کَتھا کَرُن کہِ یُس زَن مُسلمانَن یا اِسلامَس داغ لَگہِ۔ سُہ اوس تِتہِ کھوژان، یہِ تہِ چھُ مےٚ أکِس تقریٖرَس منٛز تٔمۍ سُنٛد بوٗزمُت۔ اَمہِ اندازٕ تہِ اوس سُہ محتاط روزان۔ یِتھ پٲٹھۍ بہٕ تہِ چھُس پننِس پانس، ییٚتہِ پٮ۪ٹھ مےٚ قرآن آو سمجھ، یہِ قرآن چہِ ذمہٕ دٲری چھِ، مگر یُس تۄہہِ بار بار چھُس بہٕ وَنان، تَنہٕ پٮ۪ٹھ ترٛوو مےٚ تہِ پننِس پانس مُسلمان وَنُن۔ یہ کوئی آسان دعویٰ نہیں ہے۔ مےٚ چھِ زنٛگے نٹان۔ تہٕ بہرحال، یہِ چھُ مۄختصر اَتھ پٮ۪ٹھ، چوٗنٛکہِ وقت سپدیو، تہٕ اللہ تعالیٰ دِیِن کینٛژھا اَتھ منٛز کوتٲہی تہٕ کمی روٗز، اللہ تعالیٰ کٔرِن تَتھ معاف، تہٕ اللہ تعالیٰ دِیِن اَسہِ ٲخرتُک تصور صحیح پٲٹھۍ سمجھنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔